اہل سنت والجماعت چھِ متفق یتھ کتھِ پٮ۪ٹھ کہِ دُنیاہس منٛز چھُ اللہ تعالیٰ سُنٛد دیٖدار مُمکِن۔ کیٛاہ چھُ؟ دُنیاہس منٛز چھُ اللہ تعالیٰ سُنٛد دیٖدار، ہیٚکہِ گٔژھِتھ، مگر نہ چھُ کٲنٛسہِ گوٚمُت تہٕ نہ گژھِ کٲنٛسہِ۔ دُنیاہس منٛز چھُ اللہ تعالیٰ سُنٛد دیٖدار مُمکِن، محال چھُنہٕ کینٛہہ، نامُمکِن چھُنہٕ کینٛہہ، مُمکِن، مگر نہ گوٚو کٲنٛسہِ تہٕ نہ گژھِ۔ آ، حضرت رسول اللہ صلی اللہ علیہ وسلم یُس شبِ معراج زیارت کٔر، سُہ چھُ الگ مسلہٕ، تتھ یی وضاحت الگ۔ آیہِ کتھ سمجھ؟ ٲخرتس منٛز گژھِ گۄڈٕنیتھ موقف حسابس منٛز، ییٚتٮ۪ن حساب خٲطرٕ سٲری کھڑا آسن، گۄڈٕ یی سارنٕے انسانن دیٖدار کرنہٕ، مُسلمانن تہِ تہٕ کٲفرن۔ تمہِ ساتہٕ زیارت آسہِ کمن؟ سارنٕے۔ امہِ پتہٕ ییٚلہِ حسابُک کِتاب مۄکلہِ، مُسلمان جنتس منٛز دٲخل گژھن، تو جنتین آسہِ بار بار اللہ تعالیٰ سُنٛد دیٖدار اور جہنمی یِن محروٗم کرنہٕ۔ سۄ محشرٕچ دیٖدارٕچ سۄ حسرت روزِ تِمن ساروی کھۄتہٕ بٔڑ حسرت۔ تِم یِن پتہٕ دائمی طور سے امہِ زیارتہٕ نِش کیٛاہ کرنہٕ؟ محروٗم۔ مگر بہرحال موقف حسابس منٛز گژھِ اکہِ لٹہِ۔ امہِ پتہٕ یی جنتین بار بار اور کثرت سان گژھِ تِمن اللہ تعالیٰ سُنٛد دیٖدار نصیٖب۔ مسلہٕ آو سمجھ؟ روٗد یاد کیٛاہ؟ دُنیاہس منٛز چھُ اللہ تعالیٰ سُنٛد دیٖدار مُمکِن، مگر نہ گوٚو کٲنٛسہِ تہٕ نہ گژھِ۔ نمبر 2، ٲخرتس منٛز چھُ دیٖدار طے اکہِ لٹہِ سارنٕے اور جنتین پتہٕ بار بار جنتس منٛز، جہنمی گژھن امہِ دیٖدار نِش پتہٕ ہمیشہِ خٲطرٕ۔ یہِ عقیٖدٕ چھُ کمن ہُنٛد؟ مُسلمانن۔ اتھ اپوزٹ چھِ کینٛہہ گمراہ فرقہٕ، معتزلہ، یِتھے کٔنۍ خوارج وغیرہ دیٖگر کینٛہہ فرقہٕ۔ تِم چھِ ونان نہ دُنیاہس منٛز نہ ٲخرتس منٛز نہ چھِ زیارت مُمکِن تہٕ نہ گژھِ کٲنٛسہِ۔ دُنیاہس منٛز چھنہٕ مُمکِنٕے، ٲخرتس منٛز تہِ گژھِ نہٕ کٲنٛسہِ کِہیٖنۍ زیارت۔ یِم چھِ گمراہ فرقہٕ۔ یِم چھِ صاف انکار کران کتھ؟ دیٖدارِ الٰہیس کیٛاہ کران؟ دلائل چھِنہٕ یِمن نِش کِہیٖنۍ، بس عقلہِ رٔٹمٕتۍ، عقلہِ ناس گوٚمُت یِمن۔ کیٛاہ گوٚمُت؟ دپان، وٕچھنہٕ خٲطرٕ چھُ ضروٗری یُس چیٖز وٕچھہون، سُہ گوٚژھ جسم آسُن، باڈی آسُن گوٚژھ نا۔ چھُنا ضروٗری؟ اللہ تعالیٰ چھُ جسمہٕ نِش پاک۔ پاک تہٕ منزہ، سُہ کِتھ کٔنۍ ہٮ۪کون وٕچھِتھ؟ یُس چیٖز وٕچھہون، سُہ گوٚژھ أکِس سایڈس آسُن۔ کیٛاہ گوٚژھ آسُن؟ سُہ کیٛاہ گوٚژھ آسُن؟ أکِس جہتس منٛز، أکِس سمتس منٛز، تاکہِ تپٲرۍ وٕچھہون۔ اللہ تعالیٰ چھُ ساروٕے جہاتو تہٕ سمتو نِش پاک۔ پاک تہٕ منزہ، لہذا یہِ نہ سا چھُنہٕ کیٛاہ؟ ییٚلہِ اِنسان عقلہِ چھُ درجہٕ دِوان وحی کھۄتہٕ زیادٕ، پتہٕ چھِ یِمے گُمرٲہی پھٔہلان۔ قرآنِ پاک، احادیث مبارکہ، صحابہ صٲبن ہُنٛد اجماع، اُمتُک اجماع چھُ امہِ برعکس کہِ اللہ تعالیٰ سُنٛد دیٖدار سپدِ۔ اللہ تعالیٰ سُنٛد دیٖدار سپدِ۔ یِمن چھِ بس یِمے عقلی دلائل۔ اور یِم چھِ عالمِ آخرتس قیاس کران کتھ پٮ۪ٹھ؟ دُنیاہس۔ دُنیاہس۔ عالمِ آخرتس کتھ پٮ۪ٹھ قیاس کران؟ دُنیاہس۔ ییٚتہِ اگر یہِ نظام چھُ کہِ وٕچھن وول تہٕ یَتھ چیٖزَس وٕچھو، اَتھ درمیان چھِ کینٛہہ شرائط آسان دُنیاہَس منٛز وٕچھنہٕ خٲطرٕ۔ مثلاً، سُہ گوٚژھ جسم آسُن، سُہ گوٚژھ أکِس جہتَس مُختٔلِف چیٖز۔ عالمِ آخرتس منٛز آسہِ نہٕ یہِ نظام، تتہِ آسہِ بدل کانٛہہ نظام پروردگارن تھوٚمُت، تہٕ اتھ کیٛاہ پریشٲنی؟ بہرحال، یِمن چھِنہٕ نہ قرآن پاکٕکۍ دلائل، یِمن نِش چھِ دلائل صرف کیٛاہ؟ ییٚلہِ انسان عقلہِ چھُ دِوان وحی کھۄتہٕ درجہِ زیادٕ، پتہٕ چھُ یِتھَے کٔنی گژھان۔ پتہٕ چھُ انسان دیٖنس کران انکار، دیٖن کٮ۪ن بُنیادن تام سُہ انکارس پٮ۪ٹھ واتان۔ دُنیاہس منٛز چھِ دیٖدار مُمکِن، اگرچہِ نہ گوٚو کٲنٛسہِ۔ امِچ دٔلیٖل چھِ سیدنا حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کوٚر درخواست، "رب ارنی انظر الیک"، خدایا مےٚ ہاو تہٕ پنُن دیٖدار، بہٕ وٕچھٕ ہتھ۔ ناممکن محال چیٖزُک سوال کرِ نہٕ پاگل تہِ کِہیٖنۍ۔ کُس؟ اکھ پاگل تہِ چھُنہٕ کران کمیُک؟ ناممکن چیٖزُک سوال کینٛہہ۔ اولو العزم پیغمبر سیدنا حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ہُنٛد درخواست کرُن چھُ خود دلالت کران کہِ یہِ چیٖز چھُ ممکن۔ اللہ تعالیٰ فرموو جوابس، "لن ترانی"، آپ مجھ کو نہیں دیکھ سکتے، تُہۍ ہیٚکِو نہٕ وٕچھِتھ، یعنی برداشت گژھِوٕ نہٕ تۄہہِ کینٛہہ۔ سمجھ حض کتھ؟ بہرحال، حضرت موسیٰ علیہ الصلوۃ والسلامن ہُنٛد یہِ درخواست کرنُے چھُ دلیل امہِ کتھِ ہٕنٛز کہِ ممکن چھُ۔ ممکن چھُ۔ وۄنۍ روٗد معاملہٕ عالمِ آخرتُک، تو قرآن پاک، احادیث، اجماع امت، اجماع صحابہ، سٲری چھِ متفق کہِ آخرتس منٛز گژھِ۔ اللہ تعالیٰ فرمان سورہ قیامہس منٛز، "وجوہ یومئذ"، "وجوہ یومئذ ناضرہ الی ربہا ناظرہ"۔ واریاہ انسان آسن تمہِ دۄہ تر و تازہ، ناضرہ، دادٕ سۭتۍ۔ وجوہ یومئذ ناضرہ، بہت سے لوگ اس دن تر و تازہ ہوں گے، نعمتن منٛز، عٲشن منٛز آسن۔ الی ربہا ناظرہ، اپنے رب کو دیکھ رہے ہوں گے، اپنے رب کو دیکھ رہے ہوں گے۔ چھا واضح کِنہٕ نہٕ؟ اتھ ونان نص قطعی، صاف شفاف آیہ شریفہ کہِ تِم آسن پننِس پروردگارس کُن، دیکھ رہے ہوں گے اپنے رب کو، الی ربہا ناظرہ، اپنے رب کو دیکھ رہے ہوں گے۔ سورہ قیامہس منٛز چھُ۔ سورہ مطففینس منٛز پروردگار فرمان کٲفرن ہٕنٛد سزا، "کلا بل ران علی قلوبہم ما کانوا یکسبون"۔ ہرگز نہ ہرگز یِم کٲفر ونان تہِ چھُنہٕ صحیح کینٛہہ، "بل ران علی قلوبہم"، یِہنٛدٮ۪ن دِلن چھِ کھاے لٔجمٕژ۔ تِمن اعمالن ہٕنٛدۍ یِم انجام چھِ دِوان۔ "کلا انہم عن ربہم یومئذ لمحجوبون"۔ ہرگز ہرگز چھنہٕ یِہنٛز کتھ صحیح کینٛہہ۔ روزِ قیامت یِن یِم پننِس پروردگار سٕنٛدِ زیارتہٕ نِش محروم کرنہٕ۔ "انہم عن ربہم یومئذ"، یہ لوگ اس دن اپنے رب سے "لمحجوبون"، حجاب میں ہوں گے، پردے میں ہوں گے، یِمن یی نہٕ زیارت کرناونہٕ۔ یہِ تانٕے چھُ کٲفرن سجان تیٚلے ییٚلہِ یہِ زیارت یی کمن کرناونہٕ؟ ایمان والٮ۪ن یی کرناونہٕ، تیٚلے یی نا۔ کٲنٛسہِ وَنو، ژےٚ ہایی نہٕ خۄداے پنٕنۍ زیارت پگاہ کینٛہہ، یہِ شوٗبہِ تیٚلہِ ییٚلہِ باقین نیکن کیٛاہ؟ ییٚلہِ نہٕ کٲنٛسہِ دَپہِ ہتو، ییٚلہِ نہٕ کٲنٛسہِ تہٕ میون کُس کمالہ چھُ یہِ، مےٚ چھُنہٕ کِہیٖنۍ۔ خبر آوا کتھ سمجھ؟ یہ بات بالکل واضح ہے کہ روز قیامت کیا ہوگا؟ زیارت، دیدار ہوگا۔ خبر آیا کتھ سمجھ؟ اس لیے قرآن پاک چھُ بالکل واضح۔ روٗدۍ احادیث مبارکہ۔ امام نووی رحمہ اللہ فرماوان، "رواها نحو من 20 صحابیا عن رسول اللہ صلی اللہ علیہ وسلم"۔ تقریباً 20 صحابہ صٲبو چھُ نقل کوٚرمُت نبی علیہ الصلوۃ والسلام نِش روایت، ابن قیم الجوزیہ رحمہ اللہ فرماوان، 70 احادیث مبارکہ چھِ مےٚ نِش کتھ متعلق؟ رؤیت باری، اللہ تعالیٰ سٕنٛدِس زیارتس متعلق۔ متواتر احادیث چھِ اللہ تعالیٰ سٕنٛدِس دیٖدارس متعلق، تِمن ہُنٛد انکار کرُن گوٚو دیٖن سٕے انکار کرُن۔ سمجھ آیس کتھ؟ اس لیے، ہاں، قرآن پاک تہِ، احادیث تہِ۔ وۄنۍ کینٛہہ پرو حدیث مبارک، ییٚتٮ۪ن یِن کینٛہہ، یتھ منٛز چھُ مقصوٗدٕے تی، تِمے احادیث ان۔ امہِ علاوٕ صحابہ صٲبن ہُنٛد چھُ اتھ پٮ۪ٹھ کیٛاہ؟ بالکل اتفاق۔ اور سارنٕے اہل السنت والجماعتن، چنانچہ امام نووی رحمہ اللہ فرماوان، ان مذهب اهل السنة قاطبة ان رؤية الله تعالى ممكنة غير مستحيلة عقلا، واجمعوا ايضا على وقوعها في الاخرة نقلا، وان المؤمنين يرون الله تعالى دون الكافرين۔ اہل السنت والجماعت چھِ سٲری متفق اجماعی طور سے کہ دنیاہس منٛز چھُ ممکن، محال چھنہٕ کینٛہہ، اور آخرتس منٛز گژھِ یقیناً ایمان وٲلۍ وٕچھن اللہ تبارک و تعالیٰ ہس، کافرن گژھِ نہٕ یہِ زیارت۔ یہِ گوٚو مسلس سۭتۍ تعلق۔ کتھ سۭتۍ؟ مسلہٕ تہٕ دلائل۔ خلاصہ کلام چھُ یہِ کہ یا جنتس منٛز گژھِ ایمان والٮ۪ن اور موقف حسابس منٛز گژھِ اکہِ لٹہِ گۄڈٕ سارنٕے۔ یہِ چھُ ناممکن چیٖز۔ وۄنۍ روٗد معتزلہن ہٕنٛدۍ یِم عقلی سوالات۔ تہٕ یہِ چھُ سورُے ستیاناس یتھ کتھِ پٮ۪ٹھ کہِ یِمو کوٚر قیاس عالم آخرت کتھ پٮ۪ٹھ؟ بار بار آو وننہٕ تتیُک نظامٕے آسہِ، تتیُک حساب کتابٕے آسہِ الگ۔ یُس پروردگار موجودہ دنیاہس منٛز نمو چیٖزو أچھو سۭتۍ یا یہِ نظام تحت ہاونس پٮ۪ٹھ قدرت تھاوان، تٔمی آسہِ کانٛہہ تیُتھ نظامہ بنوومُت۔ رب تعالیٰ آسہِ نہٕ کُنہِ جہتس منٛز کینٛہہ، کانٛہہ جسم آسہِ نہٕ کینٛہہ، تمہِ پتہٕ تہِ کرنایہِ سُہ کیٛاہ؟ پروردگار خود مختار قادر۔ سُہ یژھِ أکِس اِنسانس یی نہٕ پہاڑ تہِ برونٛٹھ کنہِ ووزنہٕ کینٛہہ، گاش دارس۔ یژھِ تہٕ أنِس ہایہِ مشرق پٮ۪ٹھ مغرب تام کُنہِ کوٗنس منٛز کانٛہہ کرٛہُن موہ آسہِ کُنہِ جایہِ بِہِتھ تو سُہ تہِ ہایس۔ اللہ تعالیٰ کے لیے کوئی چیز ناممکن۔ اس لیے گژھِ ہمیشہ یاد تھاوُن، یِم چیٖز قرآن و سنتس منٛز واضح چھِ، صراحتاً چھِ، تتھ گژھِ نہٕ دُنیہٕکۍ عقلن ہٕنٛدۍ یِم گُرۍ دوڑاوٕنۍ تپٲرۍ۔ دپان شیخ سعدی شیرازی، نہ ہر جائے مرکب تواں تاختن، کہ جاہا سپر باید انداختن۔ ہر جگہ اپنی سواری کو نہیں دوڑا سکتے ہیں، بہت سی جگہ ہتھیار ڈال دینے پڑتے ہیں۔ سمجھ کتھ؟ جاہا سپر باید انداختن۔ واریاہن جاین چھُ پٮ۪وان سپر ترٛاوُن پتہٕ پتھر۔ ہر جایہِ پزِ نہٕ پنُن عقل پکناوٕنۍ۔ یتھ دورس منٛز تہِ چھِ دُنیاہس منٛز واریاہ انسان وٕنکٮ۪ن، ہے، عقل چھنہٕ ماننٕے، یہِ ہیٚکہِ نہٕ ٲسِتھ۔ کیٛاہ ونان؟ چھنہٕ عقلٕے مانان۔ ہاں، شریعتُک حُکم گوٚژھ پختہٕ آسُن۔ سُہ گوٚو ثٲبت کہِ یہِ چھُ پختہٕ شریعتُک حُکم، امہِ پتہٕ چھُنہٕ اتھ منٛز پنٕنۍ عقل۔ حضرت علی رضی اللہ عنہ ٲسۍ فرمان، لو كان الدين بالرأي لكان أسفل الخف أولى بالمسح من أعلاه، وقد رأيت رسول الله صلى الله عليه وسلم يمسح أعلى الخف۔ اگر دیٖن عقلہِ پٮ۪ٹھ آسہِ ہا، مَسہِ ہُنٛد پاڑس اوس زیادٕ بہتر مسح کرُن ہیٚرمہِ حصہٕ کھۄتہٕ۔ حالانکہ مےٚ چھِ حضرت رسول اللہ صلی اللہ علیہ وسلم وٕچھمٕتۍ، تِم ٲسۍ مسح کران ہیٚرمِس حصس۔ تتہِ کیٛاہ لاریو، تتھ کوٚرُکھ مسح، چھُ کرُن۔ سمجھان چھِو حظ؟ امیُک معنی گوٚو نہٕ یہِ کینٛہہ کہِ دیٖن چھُ عقلہِ خلاف۔ دیٖن چھُ عقلہِ پیٚٹھۍ۔ عقل سے اوپر۔ خلاف عقل نہیں۔ سٲنۍ عقلی چھَنہٕ توٚتَن واتان۔ سٲنۍ۔ اللہ تعالیٰ ہن چھِ علم حٲصِل کرنٕکۍ کینٛہہ ذرایع بنٲومٕتۍ۔ انسان چھُ علم حٲصِل کران حواس خمسہ ذٔریعہٕ، چھُنہ؟ حواس خمسہ چھو پَیی؟ پانٛژھ حاسہٕ اللہ تعالیٰ ہن تھٲومٕتۍ۔ أچھ، یِم چیٖز بوزنہٕ یِوان، مےٚ چھِ یَتھ تران فِکرِ، یَتھ لایٹہِ چھُ وٕنکٮ۪ن رنٛگ کیٛاہ؟ سفید۔ یہِ چھُ علم گوٚو مےٚ حٲصِل۔ چھُنہ؟ دروازٕ چھُ وٕنکٮ۪ن یَلَے۔ یہِ کَمہِ سۭتۍ گژھِ؟ واریاہَن چیٖزَن ہُنٛد علم چھُ گژھان۔ مےٚ چھُ تران فِکرِ، تُہۍ چھِو مےٚ اورٕ کیٛاہ تام وَنان۔ یہِ کَمہِ سۭتۍ تَرِ فِکرِ؟ کِنہٕ یہِ تَرِ أچھو سۭتۍ فِکرِ؟ واریاہَن چیٖزَن ہُنٛد علم چھُ گژھان حٲصِل نَستہِ سۭتۍ۔ کیٛاہ؟ اما یہِ وٕنکٮ۪ن چھا مسجد پاکس منٛز یا نیٚبرٕ کنہِ خوشبوٗ کِنہٕ بدبوٗ، یہِ کَمہِ سۭتۍ تَرِ فِکرِ؟ چایہِ کوٗتاہ کھنٛڈ چھُ، کم چھُسا کِنہٕ زیادٕ، یہِ کَمہِ سۭتۍ تَرِ فِکرِ؟ یِم چھِ حواسے خمسہ پروردگارن تھٲومٕتۍ، یہِ چاے کۭژاہ گرم تہٕ کۭژاہ ٹھنڈ، مےٚ چھُ اَتھ وٕنکٮ۪ن وَنان یہِ۔ چھُنہ کِنہٕ یہِ تہِ وٕچھ بہٕ أچھو سۭتۍ؟ ہاں، اَتھ کیٛاہ وَنان؟ یہِ گوٚو یہِ اَتھو سۭتۍ، یِمن وَنان حواسے خمسہ۔ کینٛہہ جایہِ چھِ، تَتٮ۪ن چھِنہٕ حواسے خمسہ کٲم دِوٲنی۔ کیٛاہ چھِنہٕ دِوان؟ حواسے خمسہ چھِنہٕ تَتٮ۪ن کٲم دِوان۔ تَتٮ۪ن چھِ استدلال عقل سمجھ۔ کُس؟ بُخارِ کِنۍ وٕچھ دُہ، نۄمن ہمسایو چھُ بُخارِ کِنۍ دُہ وۄتھان، یِمو چھُ دانس پیومُت۔ کیٛاہ چھُکھ کوٚرمُت؟ ژےٚ وٕچھتھا أچھو؟ کنو بوٗزتھا؟ نستہِ سۭتۍ ہیوٚتھا مُشُک؟ یہِ کُس وَنان؟ عقل چھُ وَنان، بُخارِ کِنۍ چھِ تیٚلے والان، وۄتھان دُہ کیٛاہ؟ زنان جماعتھا درٛاے یپٲرۍ۔ اکھ اکھ ٹوٗجا یِوان تہٕ نیران گژھان پکان پکان اپٲری۔ عقل چھِ وَنان، کُس تام چھُ گُزریومُت۔ چھُنہ وَنان؟ کیٛازِ؟ یِم چھِ تَمے ساتہٕ یِتھ کٔنۍ آسان پکان۔ یہِ علم گوٚو أچھو سۭتۍ حٲصِل۔ یہِ کُس کران؟ ییٚتٮ۪ن حواسے خمسہ چھِ ہتھیار ترٛاوان، تَتٮ۪ن چھِ اَسہِ سپورٹ کران کُس؟ اکھ مرحلہٕ چھُ واتان، عقل تہِ چھِ ہتھیار ترٛاوان۔ کیٛاہ کران؟ سمجھان چھِو حض؟ تتٮ۪ن چھِ آسان ضروٗرت وحیِچ۔ کمِچ؟ اما پروردگار ییٚمۍ یہِ کائنات بنوو، یُس خالق مالک ییٚمہِ کائناتُک، سُہ کمہِ چیٖز سۭتۍ گژھِ رٲضۍ، کمہِ سۭتۍ گژھِ ناراض؟ یِمو عقلہِ پننہِ اتھ تہِ سوٗنٛچ، تِمو کیٛاہ لوگ کرُن؟ أڑۍ چھِ کران ڈُلگنٛڈ دِوان، عبادت خانن منٛز آسان ڈُلگنٛڈ دِوان، ہوٗتھ پٮ۪ٹھ ہوٗتام نژان اورٕ یورٕ۔ یہِ کمہِ سۭتۍ ترِ فِکرِ؟ نہ ترِ یہِ حواسے خمسہ سۭتۍ فِکرِ، نہ ترِ۔ اتھ چھِ ضروٗرت اتٮ۪ن کمِچ؟ وحیِچ۔ عالمِ آخرت چھُ، مرنہٕ پتہٕ گژھِ دُبارٕ زِندٕ، بیٚیہِ کتہِ؟ یہِ چھُ سورُے نظام کتھ پٮ۪ٹھ؟ وحی پٮ۪ٹھ، نہ کہِ۔ عقل کتہِ؟ عقلہِ ہٕنٛدِس تصورس منٛزٕے چھُنہٕ عالمِ آخرت۔ یہِ چھُ سورُے کتھ پٮ۪ٹھ؟ اس لیے ییٚتٮ۪ن عقل چھِ ہتھیار ترٛاوان، تتٮ۪ن چھِ شروٗعات گژھان۔ ییٚلہِ یِم معاملات وحی پٮ۪ٹھ روٗدۍ موقوٗف تہٕ یہِ گٔے بیوقوٗفی، اگر کیٛاہ کرو؟ کانٛہہ دَپہِ، یہِ چھِ یِژٕے ہِش کتھا، نہ حض، مےٚ آو نہٕ دانس منٛز نار بوزنَے، ییٚتہِ پٮ۪ٹھ چھُنہٕ مےٚ أتھۍ یِوان، بہٕ مانَے نہٕ۔ تٔمِس کیٛاہ وَنو؟ یہِ چھُکھ ژٕ حواسے خمسہ استعمال کران، ییٚتٮ۪ن کرُن اوس کیٛاہ؟ عقل۔ تتٮ۪ن چھُکھ ژٕ کیٛاہ استعمال کران؟ حواسے خمسہ۔ یِہوٚے چھِ چٲنۍ بیوقوٗفی۔ ژٕ کر عقلہِ ہٮ۪تھ ژٕ کٲم، ژٕ وٕچھ، ژےٚ تری پانے فِکرِ۔ یِتھَے کٔنۍ عالمِ آخرتٕکۍ چیٖز چھِ تعلق تھاوان کتھ سۭتۍ؟ وحیَس سۭتۍ۔ یہِ چھُ وحی، یہِ نبی علیہ الصلوۃ والسلامو بذریعہ وحی فرمو، بس اس پر ایمان لایا جائے۔ الحمدللہ۔ تہٕ بہرحال، خلاصہ کلام یہِ کہِ آخرتس منٛز کیٛاہ گژھِ؟ یِمو اتھ متعلق کینٛہہ اعتراضات تُلمٕتۍ، تِم چھِ بس یِہوٚے عقلیات ونان پنٕنۍ، باقٕے چھُنہٕ اتھ کانٛہہ حقیٖقت۔ اکھ مسلہٕ چھُ، زنٮ۪ن تہِ گژھِ یہِ کِنہٕ مردنٕے یوت؟ اللہ تعالیٰ سٕنٛز زیارت گژھِ مردنٕے یوت کِنہٕ زنٮ۪ن تہِ؟ واریاہ حضرات کران انکار، نہ، زنٮ۪ن نہٕ کینٛہہ۔ ہے، کیٛازِ حض؟ قرآن پاک چھُ حوٗرن متعلق ونان، مقصورات فی الخیام، تِم روزن گرن منٛزٕے محدوٗد، تِم نیرن نہٕ نٮ۪بر۔ لہذا ییٚلہِ نہٕ تِم نٮ۪بر نیرنٕے، زیارت کتہِ گژھٮ۪کھ؟ چھُنہ؟ مودی کران تقریر کتہِ؟ دِلہِ منٛز، سُہ وٕچھان گرس منٛزٕے۔ انسانن تہِ چھِنہٕ یہِ فکرِ تران، ییٚلہِ یہِ انسانو یِتھۍ چیٖز بنٲے تہٕ رۄبہٕ سٕنٛدِ زیارتُک کانٛہہ تیُتھ سسٹما آسہِ، یہِ تہٕ کیٛاہ گژھِ؟ ہر کُنہِ جایہِ گژھِ۔ چھُنہ؟ اس لیے چھُنہٕ یہِ صحیح کینٛہہ۔ کیٛاہ؟ زنانن گژھِ نہٕ زیارت کینٛہہ، یہِ انکار کرُن چھُنہٕ صحیح، بلکہ ان کو بھی زیارت ہوگی۔ یِم احادیث آیت چھِ زیارتس متعلق، تِم چھِ عام، تتہِ چھُنہٕ کانٛہہ تخصیص کہِ مۄہنِین گژھِ تہٕ زنٮ۪ن گژھِ نہٕ زیارت کینٛہہ۔ کیٛاہ حضرت عائشہ، حضرت فاطمۃ الزہرا، حضرت خدیجۃ الکبریٰ یِمن یہِ زیارت دیدار خدا نِش محروم کر؟ کروڑ بدیو مردو کھۄتہٕ یِم زیادٕ افضل تہٕ بہتر چھِ، ان کو اللہ محروم کرے گا زیارت سے؟ اس لیے چھُ صحیح تِمن تہِ کیٛاہ سپدِ؟ حتیٰ کہ جِنن تہِ تہٕ فرشتن تہِ، با ایمان نیکوکارن سارنٕے گژھِ کیٛاہ؟ خوابس منٛز چھا ممکن اللہ تعالیٰ سٕنٛز زیارت؟ خوابس منٛز ہیٚکہِ گٔژھِتھ۔ کیٛاہ ہیٚکہِ؟ خوابس منٛز چھِ مثال آسان۔ کیٛاہ آسان؟ اس لیے خوابس منٛز ہیٚکہِ زیارت گٔژھِتھ۔ خبر تۄہہِ چھا سُہ حدیث پاک یاد؟ نبی علیہ السلام فرمو، "رأیت ربی عز وجل فی احسن صورت"، مےٚ وُچھ پروردگار خوابس منٛز بہتریٖن شکل و صورتس منٛز۔ خوابس منٛز چھُ ممکن، اور بکثرت واقعات چھِ اتھ پٮ۪ٹھ۔ امام ابو حنیفہ رحمہ اللہ فرمان، مےٚ وُچھ 100 لٹہِ پروردگار خوابس منٛز۔ کۭتیاہ لٹہِ؟ امام احمد ابن حنبل رحمۃ اللہ علیہ فرمان، مےٚ تہِ وُچھ بکثرت۔ اکہِ لٹہِ کوٚرُم عرض، پروردگار، ژےٚ کُس حظ عمل ساروی کھۄتہٕ پسند؟ پروردگارن دوٚپ، قرآن پاکٕچ تلاوت۔ قرآن پاکٕچ۔ مےٚ کوٚر عرض، پروردگار، معنی سمجھِتھ کِنہٕ تَمہِ ورٲیی؟ دوٚپُن، نہ، نہ، یِتھ کٔنۍ پَرِ تہٕ تِتھ کٔنۍ۔ چاہے معنی سمجھُن ٲسۍتن یا مت ٲسۍتن، ساروی کھۄتہٕ پسند چھِ مےٚ عمل کُس؟ یُس نہٕ أسۍ کرٲنی۔ کِنہٕ کران چھِ؟ سیوٚدُے کران، صاف نکار واریاہ۔ تیٚلہِ کیٛاہ درسا بوزُن وُمرِ؟ بہرحال، ساروی کھۄتہٕ پسندیدہ عمل فرمووُکھ چھُ مےٚ کیٛاہ؟ اللہ تعالیٰ دِیِن قرآن پاکس سۭتۍ کٔرِن لگاو عطا، محبت عطا قرآن پاک۔ یِم ٲسۍ کینٛہہ اہم اہم یٔٹھۍ پٔٹھۍ مسائل کتھ متعلق؟ دیدار الہیس متعلق۔ بس دعا چھُ کرُن، پروردگار ہٲیِن اَسہِ پنُن دیدار اَسہِ سارنٕے۔ روزِ قیامت کٔرِن جنتس منٛز پنٕنۍ زیارت نصیب۔ اللہ تعالیٰ بچٲیِن تِمو ساروی گۄنہو نِش، تِمو اسبابو نِش، یِم زیارت نِش محرومی ہُنٛد ذٔریعہٕ بنن۔ اللہ تعالیٰ کٔرِن تِمو نِش حفاظت۔ وۄنۍ پرو احادیث مبارکہ۔ گۄڈنِچ روایت چھِ حضرت جریر ابن عبداللہ البجلی رضی اللہ عنہ۔ فرمان حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، مےٚ ووٚن تۄہہِ روایت چھِ بکثرت، تقریباً 20 صحابہ صٲب چھِ روایت نقل کران۔ نبی علیہ الصلوۃ والسلام فرمو، "انکم سترون ربکم عیانا۔" صحابہ صٲبو، تُہۍ وٕچھون پنُن پروردگار عیانا۔ کٲشِر پٲٹھۍ تہِ چھُ یہِ لفظ وَنان، معاینہٕ، عیان۔ چھِنا وَنان؟ کھُلم کھُلا وٕچھون تُہۍ پنُن پروردگار۔ أکِس رِوایتَس منٛز چھُ متفق علیہ رِوایت، حضرت جریر فرماوان رضی اللہ عنہ، "كنا جلوسا عند رسول الله صلى الله عليه وسلم۔" أسۍ چھِ اَکہِ دۄہ حضرت رسول اللہ صلی اللہ علیہ وسلمن نِش بِہِتھ۔ شبُک ٹایم چھُ، راتُک ٹایم چھُ، سٲری چھِ بِہِتھ۔ فنظر إلى القمر ليلة البدر۔ نبی علیہ الصلوۃ والسلام وُچھ 14مہِ ژٔنٛدرس کُن، زوٗنہِ۔ نظر إلى القمر، چاند کی طرف دیکھا، ليلة البدر، بدر کی رات۔ امہِ دۄہ چھُ آسان زوٗن پننِس شبابس پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ گاش گاہ چھُ آسان عالمس منٛز۔ نبی علیہ السلامو ترٛوو اُکُن نظر۔ أتھۍ سۭتۍ پیوٚکھ یاد، فرموکھ، "انکم سترون ربکم۔" صحابہ صٲبو، تُہۍ وٕچھِو عنقریب یِتھَے کٔنۍ پنُن پروردگار، کما ترون هذا القمر، یِتھ کٔنۍ تُہۍ وٕنکٮ۪ن چھِو وٕچھان یہِ۔ یعنی یہِ نہٕ کینٛہہ یِتھ کٔنۍ زوٗن چھِ ہیٚرمہِ سایڈٕ، رب تہِ آسہِ ہیٚرمہِ سایڈٕ، یہِ نہٕ، مطلب یِتھ کٔنۍ نہٕ، ہاں، اَتھ منٛز کانٛہہ دِقت، کانٛہہ پریشٲنی چھِ گژھان کینٛہہ، ہاں، یِتھَے کٔنۍ وٕچھِو تُہۍ روزِ قیامت، ہاں، پنُن پروردگار۔ انکم سترون ربکم کما ترون هذا القمر۔ یِتھ کٔنۍ تُہۍ یہِ ژٔنٛدٕر چھُو، یہِ زوٗن چھُو وٕچھان، یِتھَے کٔنۍ وٕچھوُن تُہۍ پنُن۔ لا تضامون فی رؤیته، رب سٕنٛدِس دیٖدارس منٛز تۄہہِ بھیٖڑ لگِوٕ نہٕ کینٛہہ۔ ورنہ دپن، اگر انسان عقلہِ پٮ۪ٹھ ترٛاوو، دپہِ، سٲری ییٚتہِ چھِ رحمت اللہ صٲب یِوان، کانٛہہ صٲب، مطلب، بٔڑۍ عالم بُزرگ یِوان، تتہِ چھُنہٕ پتہٕ بنان مُصافہ تہِ کرُن کِہیٖنۍ، دوٗری یِم آسن، بوٚڑ اجتماع آسہِ، تتہِ کیٛاہ بنہِ؟ تہٕ روزِ قیامت اتہِ رٹن سٲری بٔڑۍ بٔڑۍ جاے برونٛہہ، اسہِ دِن نہٕ پتہٕ وٕچھنہٕ تہِ۔ نہ، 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 لا تضامون فی رؤیته، اس کے دیدار میں، اس کی زیارت میں تمہیں کوئی مشکل پیش نہیں آئے گی، کوئی بھیڑ نہیں ہوگی، کوئی ظلم نہیں ہوگا کہ کانٛہہ وٕچھِ تہٕ کانٛہہ وٕچھِ نہٕ۔ تضامونس چھِ مُختٔلِف معنی، تِمن ہُنٛد ترجمہٕ کوٚر مےٚ تۄہہِ سارنٕے ہُنٛد۔ ساروی کھۄتہٕ بہتریٖن عمل ییٚمہِ سۭتۍ یہِ زیارت گژھِ، بوٗزِو، بوٗزوا کِنہٕ نہٕ؟ یُس ساروی کھۄتہٕ زیادٕ اَمہِ سۭتۍ اِمکان چھُ کَمیُک۔ پَتہٕ چھِ اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ تَلہٕ حظ ؤنِو کُس کَرِ عمل؟ چھُنہ سَستہٕ؟ بیٚیہِ چھُ سَہَل۔ ٹٮ۪نشَن روٚستُے چھُ۔ فَإِنِ اسْتَطَعْتُمْ أَلَّا تُغْلَبُوا عَلَىٰ صَلَاةٍ قَبْلَ طُلُوعِ الشَّمْسِ وَقَبْلَ غُرُوبِهَا فَافْعَلُوا۔ صحابہٕ صٲبو، اگر مُمکِن سپدِو کہِ تُہۍ گٔژھِو نہٕ مغلوٗب کینٛہہ تَمہِ نٮ۪مازِ نِش یۄس آفتاب کھسنہٕ برٛونٛہہ یِوان پرنہٕ تہٕ بیٚیہِ آفتاب لوسنہٕ برٛونٛہہ یِوان پرنہٕ، اگر یہِ ہیٚکِو کٔرِتھ کہِ اَمہِ نِش تۄہہِ مغلوٗب کرِ نہٕ کانٛہہ، فَافْعَلُوا، ضروٗر کٔرۍزیو۔ بس یِہوٚے بنیوٕ ذٔریعہٕ کَمیُک؟ سۄ نٮ۪ماز یۄس آفتاب کھسنہٕ برٛونٛہہ پران، سۄ کۄس گٔے؟ سۄ نٮ۪ماز یۄس آفتاب لوسنہٕ برٛونٛہہ پران۔ یِم زٕ نٮ۪ماز اگر مُمکِن سپدِو، مغلوٗب گٔژھِو نہٕ یِمن منٛز کینٛہہ، مطلب کانٛہہ چیٖز بنِوٕ نہٕ رُکاوٹ یِم ترٛاونس منٛز، بلکہِ چھِو تُہۍ پران، مغلوٗب گٔے، تُہۍ روٗدِو ڈٔٹِتھ یِمن دۄن نٮ۪مازن پٮ۪ٹھ۔ اگر یہِ سپدِ مُمکِن، ضروٗر کٔرۍزیو، بس یِہوٚے چھُ سبب کَمیُک۔ آیو حظ کتھ؟ فَإِنِ اسْتَطَعْتُمْ، اگر تم سے ہو سکے، أَلَّا تُغْلَبُوا، کہ تم مغلوب نہ ہو جاؤ، عَلَىٰ صَلَاةٍ، اس نماز پر، قَبْلَ طُلُوعِ الشَّمْسِ، جو طلوع شمس سے پہلے پڑھی جاتی ہے، وَقَبْلَ غُرُوبِهَا، اور اس نماز سے جو غروب آفتاب سے پہلے پڑھی جاتی۔ اگر ایسا ہو سکتا ہے کہ تُہۍ گٔژھِو نہٕ مغلوب کینٛہہ، تُہۍ ہیٚکِو پابندی کٔرِتھ، فَافْعَلُوا، ضروٗر کٔرِو، یِہوٚے بنہِ ساروی کھۄتہٕ بوٚڑ ذٔریعہٕ کَمیُک۔ ہے، یہِ سہل چھُنہ سہل؟ بس ایمان وٲلِس چھِ پنج وقتہ نمازن پابندی کرٕنۍ، زیارت گژھٮ۪س۔ وۄنۍ ما تھووُکھ بوٚڑ کانٛہہ وظیفہٕ چھُ پرُن دۄہس منٛز 1000 لٹہِ، اللہ اللہ چھُ کرُن، 5000 درود شریف چھُ پرٕنۍ، 5000 اول کلمہ طیبہ پرٕنۍ، کٕہٕنۍ شرط چھُنہٕ سخت، یہِ چھُ سہل۔ ثم قرأ، پتہٕ پٔر نبی علیہ السلام یہِ آیہ شریفہ یۄس سورہ طٰہس منٛز چھِ، وسبح بحمد ربک قبل طلوع الشمس وقبل غروبها۔ اللہ تعالیٰ سُنٛد حمد و ثنا، تسبیح و تحمید کٔرِو بیان آفتاب طلوع گژھنہٕ برٛونٛہہ اور آفتاب لوسنہٕ برٛونٛہہ۔ آفتاب طلوع گژھنہٕ برٛونٛہہ گوٚو فجر نمازِ ہُنٛد وقت اور آفتاب غروب گژھنہٕ برٛونٛہہ گوٚو عصر۔ یِم زٕ نماز اگر تۄہہِ مُمکِن سپدِو زندگی منٛز یِمن پٮ۪ٹھ پابندی کرٕنۍ، ضروٗر کٔرۍزیو۔ امہِ سۭتی کَرِوٕ تۄہہِ پروردگار کیٛاہ نصیب؟ کیٛازِ یِمنٕے دۄن وقتن گژھِ زیارت؟ ؤنِو، یِمنٕے۔ ییٚمِس وۄنۍ فجرس اوس عادت شۄنٛگنس 9 بجہِ وۄتھنس، سُہ آسہِ تتہِ تہِ زیارتہٕ نِش محروم۔ دِگر نٮ۪ماز گٔے، أمۍ تُج کُنہِ ٹٕک باغس منٛز، چھُ گاسٕچ فِکر، گُپنن ہٕنٛز فِکر، تیرٮ۪ن ہٕنٛز فِکر، ہۄپٲرۍ باقین کامٮ۪ن ہٕنٛز فِکر، تہٕ نٮ۪ماز ژھٕنِن ترٛٲوِتھ، یہِ آسہِ تتہِ تہِ محروم۔ کالہٕ بیٖٹھ ژیٖر تام موبایلس سۭتۍ گِنٛدنہِ فجر نٮ۪ماز۔ مےٚ وٕچھ واریاہ لینٛف ؤلِتھ کالہٕ شۄنٛگمٕتۍ نشس منٛز۔ شٲعر اکھ وَنان، مےٚ وٕچھ واریاہ لینٛفہِ ؤلِتھ کالہٕ شۄنٛگمٕتۍ نشس منٛز۔ رحمت ٲسٕکھ بٲگرٲومٕژ، تِم ٲسۍ کاڈ کچھس منٛز۔ تِم ٲسۍ وٕنہِ کاڈ کشی کران، ہُپٲرۍ ٲسٕکھ کیٛاہ کٔرمٕژ؟ تہٕ یِم زٕ نٮ۪ماز، کیٛازِ اللہ تعالیٰ سُنٛد دیٖدار اور زیارت گژھِ یِمنٕے دۄن۔ وُنہِ یہِ رٮ۪وایت، یِمنٕے دۄن وقتن منٛز گژھِ زیارت خاص طور سے، اس لیے یِمن دۄن نٮ۪مازن کٔرِو پابندی۔ ویسے تہِ یُس یِمن دۄن نٮ۪مازن پابندی کرِ، ناممکن چھُ سُہ ترٛاوِ باقٕے نٮ۪ماز۔ فجرس ییٚمۍ اِنسانن لینٛفہِ کَش کوٚڑ، تۭر کٔرٕن برداش، ووٚتھ پٔرٕن کۄس؟ فجر نٮ۪ماز۔ ظہر کُس مُشکِل چھُ تٔمِس؟ مغربن ہے بِہتٕے آسان، وۄنۍ کھۄفتن چھُ اِنسان آسان وۄنۍ تہِ تنٛگٕے آمُت اورٕ یورٕ۔ چھُ سہلٕے چھُنہ۔ تہٕ یُس فجرس کرِ پابندی، عصر نٮ۪مازِ وِزِ چھِ کٲم آسان۔ خبر تَمہِ ساتہٕ کیٛاہ سارنٕے کٲم پٮ۪وان۔ ہر کٲنٛسہِ وٕچھِو، ساروی کھۄتہٕ زیادٕ آوریر چھُ آسان کَتھ؟ اَوَے فرمان قرآن پاک سورہ بقرہس منٛز، "حافظوا علی الصلوات والصلاۃ الوسطی"۔ مسلمانو، نمازن ہٕنٛز کٔرِو پابندی، خاص طور سے مٔنٛزمہِ نمازِ ہٕنٛز۔ کمہِ؟ مٔنٛزِم نماز کۄس گٔے؟ کیٛازِ تتھ چھِ بہٕ یپٲرۍ یورٕ، اورٕ، یورٕ۔ ویسے یی سارنٕے۔ یِم چھِ پانٛژھ نماز، یۄس تہِ تُہۍ تُلِو، ہورٕ تہِ چھےٚ زٕ، یورٕ تہِ زٕ۔ مگر حدیث پاکس منٛزٕے چھِ اَمِچ تشریح کیٛاہ؟ صلاۃ الوسطی گٔے کۄس؟ صلاۃ العصر، عصر نماز۔ یِم زٕ نماز چھِ مُشکِل، اس لیے ییٚلہِ ایمان وول یِمن پابندی کرِ، سُہ کرِ باقین ہٕنٛز۔ سمجھان چھِو حض کتھ؟ اور دوٚیِم چھِ، یِم زٕ وقت چھِ بڑٕ پسند اللہ تعالیٰ ہس۔ فجر نماز پٔر، ذکر و اذکار چھُ خدایس زبردست پسند امہِ ساتہٕ۔ عصر نماز پٔر، عصرٕ پتُک ذکر و اذکار چھُ زبردست پسند اللہ تعالیٰ ہس۔ اس لیے اگر تۄہہِ مُمکِن سپدِوٕ یِمن دۄن پٮ۪ٹھ روٗزِو پابند، کانٛہہ چیٖز مغلوٗب کرِ نہٕ تۄہہِ کینٛہہ یِمو دۄیو نِش، کٔرِو ضروٗر، یِہوٚے بنہِ بوٚڑ سبب کمیُک۔ ملا علی قاری رحمۃ اللہ علیہ فرمان، يدل على أن المواظب على إقامة الصلوات والحافظ عليها خليق بأن يرى ربه۔ نمازن ہُنٛد پابندی کرن وول، تِمن پٮ۪ٹھ ڈٔٹِتھ روزن وول چھُ حقدار، لایق زیادٕ ییٚمہِ کتھِ ہُنٛد کہِ سُہ کرِ زیارت پننِس۔ اس لیے چھُ ایمان وٲلِس سارنٕے نمازن پٮ۪ٹھ، خاص طور سے یِمن دۄن نمازن پٮ۪ٹھ کیٛاہ کرُن؟ زندگی منٛز گوٚژھ نہٕ تصورٕے آسُن نماز ترٛاوُن۔ ایمان وول آسہِ علی کُلِ حال مذہب، یہِ چھِ بٔڑ علامت مُسلمان سٕنٛز، یِہوٚے یوت چھُ وۄنۍ، یِہوٚے چھُ ذٔریعہٕ اللہ تعالیٰ ہَس برٛونٛہہ کُن گژھنُک، خۄدایَس برٛونٛٹھ کَنہِ پَنُن ڈٮ۪کہٕ ترٛاونُک، اور یِہوٚے یوت ذٔریعہٕ چھُ کہِ یَتھ منٛز بنٛدَس چھُ تعلق گژھان کٔمِس سۭتۍ۔ اس لیے نمازِ سۭتۍ گٔژھ نہٕ سودا بٲزی آسٕنۍ۔ یہِ کلچر گوٚژھ وۄنۍ ختم گژھُن، مےٚ پَزِ توتہِ ترٛےٚ دۄہَس۔ سمجھان چھِوا؟ أڑۍ وَنان فخرٕ سان، مےٚ پَزِ ترٛےٚ نماز پَزن دۄہَس۔ او بندے خدا، انتہٲیی بوٚڑ بارٕ جُرُم کوٚرُتھ ژےٚ ترٛٲیِتھ زٕ عظیٖم وقت یِم ژٕ ترٛاوَکھ۔ اس لیے بہرحال ساروی کھۄتہٕ بوٚڑ ذٔریعہٕ چھُ نمازن ہٕنٛز پابندی۔ مےٚ ؤنیو تۄہہِ، خبر تۄہہِ چھا یاد، نبی علیہ الصلوۃ والسلامو فرموو یَتھ منٛز، شروعس منٛزٕے مشکات شریف ییٚلہِ أسۍ شروع کرے، باب الکبائر و علامات النفاقس منٛز، نبی علیہ الصلوۃ والسلامو فرموو، حضرت معاذ رضی اللہ عنہ، "ولا تتركن صلاة مكتوبة متعمدا"، معاذ، فرض نماز ٲسۍزِن جان بوٗجھ کر ترٛاوان، "فإن من ترك صلاة مكتوبة متعمدا فقد برئت منه ذمة الله"۔ یُس فرض نماز چھُ جان بوٗجھ کر ترٛاوان، اللہ تعالیٰ سُنٛد ذِمہٕ چھُ تٔمِس نِش بٔری گژھان، خۄدایَس چھُنہٕ وۄنۍ تُہُنٛد ٹینشن کینٛہہ۔ اس لیے ؤنِو کٔمِس زیارت کرٕنۍ خۄداے سٕنٛز؟ مےٚ باسان سارنٕے چھا شوق؟ اتھ چھُ آسان طریٖقہٕ، ہیٚکہِ کیٛاہ کرُن؟ نماز ہٕنٛز پابندی، خاص طور سے نَمن دۄن نمازن۔ یہِ بنہِ بوٚڑ بارٕ سبب اللہ تعالیٰ سٕنٛدِ زیارت۔ اللہ تعالیٰ دِیِن یِمن دۄن نمازن سارنٕے، بلکہِ سارنٕے نمازن پٮ۪ٹھ پابندی کرنُک توفیق۔ پروردگار کٔرِن پنٕنۍ زیارت۔ بہٕ اوسو تۄہہِ وٕنۍ ونان، وٕنکیٚن چھِو تُہۍ دپان، یہِ زیارت پتہٕ کیٛاہ گژھِ امہِ سۭتۍ؟ دُنیہٕکۍ خوٗبصوٗرت منظر وٕچھِتھ چھُ انسان حٲران گژھان۔ اللہ تبارک و تعالیٰ سٕنٛز ذاتِ عالی کیٛاہ آسہِ، یُس سارنٕے حُسنن ہُنٛد خالق چھُ۔ سارنٕے حُسنن ہُنٛد ساروی کھۄتہٕ بٔڑ نعمت آسہِ جنتس منٛز تہِ کیٛاہ؟ ؤنِو، ساروی کھۄتہٕ بٔڑ نعمت۔ تتھ کیٛاہ آسہِ تیوٗتاہ؟ جنتہٕ کیو حوٗرو کھۄتہٕ تہِ آسہِ مزٕ تتھ۔ جنتہٕ کیو تِمو باغاتو، تِمو کۄلو، تِمو زبردست نعمتو کھۄتہٕ تہِ مزٕ۔ تُہۍ سوٗنٛچِو پانے کیٛاہ آسہِ سُہ نعمت یُس اللہ تعالیٰ پانہٕ فرمان ساروی کھۄتہٕ بٔڑ نعمت آسہِ امہِ ساتہٕ کیٛاہ؟ جنتس منٛز۔ جنت چھُ ساروی کھۄتہٕ عالیشان نعمتہٕ کتہِ چھِ؟ جنت۔ تِمو نعمتو منٛز تہِ چھِ ساروی کھۄتہٕ عالیشان نعمت۔ امیُک معنی گوٚو یہِ کہِ دُنیا اور آخرتس منٛز یِم تہِ نعمتہٕ چھِ، سارنٕے نعمتن منٛز چھُ ساروی کھۄتہٕ بٔڑ نعمت دیٖدارِ الہی۔ چنانچہ بوٗزتو یہِ اکھ حدیث پاک۔ حضرت صہیب رضی اللہ عنہ نبی علیہ الصلوۃ والسلام ہُنٛد فرمان نقل کران۔ فرمان حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، "اذا دخل اہل الجنۃ الجنۃ"، یُتھُے جنتی گژھن داخل جنتس، جنتی واتن جنتس، یِم آسن عٲشا کران، کانٛہہ سۄ نعمت خٲر آسہِ نہٕ یُس نہٕ یِمن نصیٖب آسہِ۔ أسۍ پرو عنقریب اکھ روایت یتھ منٛز کینٛہہ سبقو پتہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، مسلم شریفٕچ روایت۔ یؤتى بأشد الناس بؤسا في الدنيا من أهل الجنة۔ سُہ اِنسان ییٚمۍ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ مُصیٖبت آسن تُلمٕتۍ، سختی آسن تُلمٕتۍ، مگر آسہِ جنتی۔ کیٛاہ آسہِ؟ روزِ قیامت یی یُتھ اِنسان اَننہٕ ییٚمۍ ساروی کھۄتہٕ زیادٕ کیٛاہ تُلۍ؟ سختی، تکالیٖف، پریشٲنی۔ یی قیامت کہِ دۄہ اَننہٕ۔ فیصبغ صبغة في الجنة۔ جنتس منٛز یِیَس دورٕ ہنا اکھ دیاوناونہٕ، چکرا اکھ۔ پیٚٹھۍ پیٚٹھۍ یی سیرا، یی جلدی جلدی اَنہِ، یی واپس کڑناونہٕ۔ فیقال له، أمِس یی پتہٕ اَمہِ پتہٕ وننہٕ، یا ابن آدم، او آدم سٕنٛدِ نیٚچویا، هل رأيت بؤسا قط، ژےٚ ما زانٛہہ سختیا وٕچھمٕژ؟ وهل مر بك شدة قط، ژےٚ پٮ۪ٹھ ما سختیا گُزریمٕژ زانٛہہ ژےٚ کُن؟ فیقول لا والله یا رب، دَپہِ قسم چھُم پروردگارا، چانہِ عزتُک قسم، ما مر بي بؤس قط ولا رأيت شدة قط، سختی کتھ ونان، مُصیٖبت کتھ ونان، مےٚ چھُنہٕ زانٛہہ وٕچھمُتُے۔ یہِ مۄکلیو أمِس سورُے کَمہِ سۭتۍ؟ اَکی چکرٕ سۭتۍ۔ اَکے چکرٕ سۭتۍ مۄکلن دُنیہٕچ سارے پریشٲنی۔ وۄنۍ ییٚلہِ أتھۍ منٛزٕے داخل آسہِ جنتس منٛزٕے تہٕ أتۍ کٮ۪ن عٲشن منٛز چھُ محو۔ یقول اللہ تعالیٰ، اللہ تعالیٰ وَنہِ یِمن جنتین، نعمتن منٛز چھُ محو۔ دَپٮ۪کھ، تریدون شیئا ازیدکم؟ جنتیو، تُہۍ ما کانٛہہ تیُتھ چیٖزا ژھانٛڈان یُس بہٕ بیٚیہِ ہن تہِ عطا کرو اَمہِ کھۄتہٕ تہِ؟ فیقولون، یِمن گژھِ تعجب۔ کمن؟ دَپن، پروردگار، الم تبیض وجوہنا؟ خدا، کیٛاہ ژےٚ کٔرِتھ نا سٲنۍ بٕتھۍ روشن؟ ژےٚ کٔرِتھ نا؟ یعنی یقیناً کٔرِتھ ژےٚ سٲنۍ بٕتھۍ۔ جنتس منٛز کُس حُسن، کُس رونق تہٕ کُس نضارت کٔرٕتھ ژےٚ اَسہِ نصیٖب سانٮ۪ن بٕتھٮ۪ن۔ الم تدخلنا الجنۃ، کیٛاہ ژےٚ کٔرِتھ نا أسۍ دٲخل کتھ منٛز؟ وتنجنا من النار، ژےٚ بچٲیِتھ نا أسۍ کمہِ نِش؟ اَمہِ پتہٕ کیٛاہ گوٚژھ وۄنۍ آسُن؟ اَمہِ پتہٕ ژٕ حظ چھُکھ دپان بہٕ ما دِمہو بیٚیہِ کیٛاہ آسہِ؟ قال، نبی علیہ السلام فرمان، فیرفع الحجاب، پردٕ یی تُلنہٕ۔ کیٛاہ یی تُلنہٕ؟ یہِ رُکاوٹ آسہِ رۄب سٕنٛدِ زیارتٕچ، دیٖدارٕچ، سُہ یی۔ فینظرون الی وجہ اللہ، سٲری وٕچھن وۄنۍ رۄب سٕنٛدِس ذاتس۔ جنتی وٕچھن وۄنۍ کٔمِس؟ پروردگار سٕنٛدِس ذاتس۔ فما اعطوا شیئا احب الیہم من النظر الی ربہم۔ پس یِمن آسہِ نہٕ کٕہٕنۍ چیٖز تہِ آمُت دِنہٕ تیُتھ یُس یِمن ٹوٹھ آسہِ تمہِ کھۄتہٕ، یُس خۄداے سٕنٛدِ زیارتہٕ کھۄتہٕ ٹوٹھ چیٖز آسہِ نہٕ آمُت یِمن، یعنی یِمن باسہِ ساروٕے کھۄتہٕ محبوٗب تریٖن چیٖز وۄنۍ کیٛاہ؟ زیارت۔ یہِ آسہِ ساروٕے کھۄتہٕ بٔڑ نعمت، دَپٮ۪کھ، یہِ چھِ ساروٕے کھۄتہٕ بٔڑ نعمت۔ ثم تلا، پتہٕ پٔر نبی علیہ السلام سۄ آیہ شریفہ یۄس پٔتمِس سبقس منٛز تہِ آیہِ، للذین احسنوا الحسنى وزیادہ، تِمن لُکن خٲطرٕ یِمو دُنیاہس منٛز نیکی کرِ، اکھ چھُ تِہنٛدِ خٲطرٕ حسنہ، بیٚیہِ چھُ بیٚیہِ ہن علاوٕ۔ الحسنى وزیادہ، حسنہ تہٕ بیٚیہِ زیادتی۔ حسنہ کیٛاہ گوٚو؟ جنت۔ آیو پٔتمہِ لٹہِ تہِ۔ زیادہ کیٛاہ گوٚو؟ یِہوٚے گوٚو یہِ زیارت، دیٖدارِ الٰہی، یُس ہُمہِ اصلی یہِ بدلہٕ خۄدایَن تۄہہِ اوس تھوٚمُت جنت، تَمہِ کھۄتہٕ کیٛاہ چھُ یہِ؟ علاوٕ و زیادہ۔ ایمان والٮ۪ن خٲطرٕ، نیکوکارن خٲطرٕ اکھ آسہِ الحسنہ، بیٚیہِ آسہِ مزید یہِ اللہ تعالیٰ سُنٛد دیٖدار۔ أسۍ چھِ وٕچھان یہِ تَمے خبر کیٛاہ آسہِ۔ چھُنہ؟ تہٕ یہِ چھِ سۄ نعمت یۄس نہٕ دُنیاہَس منٛز ہٮ۪کو سوٗنٛچِتھ تہِ کِہیٖنۍ۔ رۄب فرماوان، یہِ آسہِ ساروٕے کھۄتہٕ کیٛاہ؟ افضل نعمت۔ بلکہِ اَڑیو حضراتو چھُ لیوٗکھمُت، اَڑٮ۪ن آسہِ پرٛٮ۪تھ ساتہٕ زیارت۔ کیٛاہ آسہِ؟ مگر باقٕے کران اَتھ تردید، دَپان، نہ، نہ، پرٛٮ۪تھ ساتہٕ آسہِ نہٕ کینٛہہ۔ ییٚلہِ پرٛٮ۪تھ ساتہٕ زیارت آسہِ، تیٚلہِ چھُنہٕ جنت، چھُ تیٚلہِ باقٕے فضوٗل۔ باقٕے چھُ تیٚلہِ کیٛاہ؟ فضوٗل۔ سٲری گژھن کیٛاہ؟ أتھۍ یوت محو، پتہٕ یہِ جنتٕکۍ یِم سٲری چیٖزے پٲدٕ کرنہٕ، تُکُن کُس سنہِ تیٚلہِ؟ اس لیے یہِ نہ سا آسہِ نہٕ کنٹِنیو، یہِ آسہِ۔ اور امیُک آسہِ تِتھ کٔنۍ شوق روزان، تِتھ کٔنۍ شوق روزان ایمان والٮ۪ن جنتس منٛز تہِ، ہو، کر گژھِ کیٛاہ؟ کر گژھِ یہِ زیارت نصیٖب؟ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے یہِ زیارت نصیٖب۔ اللہ تعالیٰ ہن چھُ دُنیاہَس منٛز تھوٚمُت اَمیُک بدلہٕ سہل۔ کیٛاہ تھوٚمُت؟ اَمیُک یُس اَمِچ محنت چھِ، سۄ چھِ کیٛاہ؟ ٹایم درٛاو، پَتہٕ چھُ یہِ سَکھ۔ کیٛاہ وقت مۄکلیو؟ ہوٲیی جہازس یا ٹرینہِ چھِ ٹکٹ بنٲیِتھ، 9 بجے چھُ صُبحٕچ، تتھ کیٛاہ؟ کٕہٕنۍ مُشکِل چھُنہٕ، اِنسان ہیٚکہِ وٲتِتھ، چھُنہ؟ سُلے پہن نیرِ، یہِ چھُنہٕ کانٛہہ، اکثرن چھَنہٕ چھوٗٹان تہِ کینٛہہ، مگر اگر 5 منٹ لیٹ گٔے، پتہٕ چھُنہٕ تتھ حل آسان، یی گژھِ۔ کیٛاہ گٔیو میانہِ حق دُنیاہس منٛز؟ یا لیتنی قدمت لحیاتی، اے کاش مےٚ آسہِ ہا ییٚمہِ زندگی خٲطرٕ کینٛہہ کوٚرمُت، مےٚ آسہِ ہا کینٛہہ۔ یومئذ یتذکر الانسان، اس دن انسان سب سمجھ جائے گا، وأنیٰ لہ الذکریٰ، لیکن اب تو سمجھنے کا موقع کہاں ہے؟ وقت آسہِ سورُے کیٛاہ گوٚمُت؟ ختم گوٚمُت۔ اللہ تعالیٰ ہن چھُ دُنیا تھوٚمُت طویل، وقت تھوٚمُت، آز چھُنہٕ اَسہِ باسٲنی۔ مٔنٛزۍ چھِ نیران ہفتہٕ واد، کِہیٖنۍ چھِنہٕ کران، یہِ چھُنہٕ باسان یہِ گوٚو کینٛہہ۔ مگر یُتھُے یہِ ٹایم ختم گژھِ، پتہٕ باسہِ ہو، یِم ہفتہٕ نیران ٲسۍ بِلا کانٛہہ کٲم کرنَے، تہٕ یہِ کوٗتاہ خسارٕ چھُ۔ اللہ تعالیٰ دِیِن اَمہِ خٲطرٕ محنت کرنُک توفیق۔ بیٛاکھ رِوایت چھُ، یہِ مۄکلے فصلِ اول۔ فصلِ اولس منٛز ٲسۍ اَسہِ منٛز کُل زٕے حدیث پاک۔ بیٛاکھ چھِ ترمذی شریف، مسند احمد، ترمذی شریفٕچ رِوایت۔ حضرت عبداللہ ابن عمر رضی اللہ عنہما نقل کران کہ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، إن أدنى أهل الجنة منزلة لمن ينظر إلى جنانه وأزواجه ونعيمه وخدمه وسروره مسيرة 1000 سنة۔ بلا شبہ جنتیو منٛز مرتبہٕ منٛز یُس ساروی کھۄتہٕ کم آسہِ، ساروی کھۄتہٕ کم درجُک جنتی گوٚو آسہِ سُہ۔ ذرا وٕچھِو تُہنٛز سلطنت کیٛاہ آسہِ۔ کٔمۍ سٕنٛز؟ ادنا جنتی سٕنٛز سلطنت کۭژاہ بوٚڑ آسہِ۔ سُہ آسہِ سُہ نفر، من ينظر إلى جنانه، یُس وٕچھِ پننٮ۪ن جنتن کُن، وأزواجه، پننٮ۪ن خاندارنٮ۪ن، حوٗرن یا دُنیہکٮ۪ن خاندارنٮ۪ن، ونعيمه، پننٮ۪ن نعمتن، وخدمه، پننٮ۪ن خادمن، وسروره، پننٮ۪ن پلنگن، یُس وٕچھِ مسيرة 1000 سنة، 1000 ؤری کِس مسافتس پٮ۪ٹھ پھٔہلِتھ۔ کتھ پٮ۪ٹھ؟ 1000 ؤری۔ تیٖتِس آسن یِم چیٖز پھٔہلِتھ، یتھ پکنس لگہِ کوٗتاہ؟ 1000 ؤری۔ آوا سمجھ کینٛہہ؟ یعنی اگر پکو، 1000 ؤری لگن، ییٖتِس آسہِ کیٛاہ؟ سلطنت۔ ییٚتہِ چھُ عربُک بادشاہ ناز کران، مےٚ چھُ سلطنت عربٕچ، جزیرت العربہٕ کِس أکِس حصس پٮ۪ٹھ چھُ، چھُنہ؟ اگر تتھ پکو، 10 دۄہن منٛز، 15 دۄہن منٛز واتوس اکہِ کوٗنہٕ پٮ۪ٹھ بیٚیِس کوٗنس تام۔ ادنا جنتیس یُس آسہِ اللہ تعالیٰ ہن سلطنت تہٕ ملکیت عطا کٔرمٕژ، ہاں، سُہ کۭتِس کالس؟ یُس ساروی کھۄتہٕ لۄکٹہِ پایُک آسہِ۔ ییٚتہِ چھِ زٔمیٖن مرلس پٮ۪ٹھ اِنسان کَلہٕ پھاٹناوان، چھُنہ؟ اگر ہمساین بیرِ ترٛوٚس دیُت، قتل و غارت گری چھَنہ گژھان؟ ییٖژاہ بٔڑ سلطنت آسہِ، کر تہٕ عٲش۔ ساروی کھۄتہٕ ادنا جنتی وہ ہوگا، جو جنتیوں میں سے سب سے ادنا مرتبے والا وہ ہوگا، من ينظر إلى جنانه، جو اپنے جنان، جنتوں کی جمع، باغوں کی طرف، وأزواجه، اپنی بیویوں کی طرف، ونعيمه، اپنی نعمتوں کی طرف، اپنے خادموں کی طرف، اپنے پلنگوں کی طرف دیکھے گا، مسيرة 1000 سنة، 1000 سال کی مسافت کے برابر۔ یعنی ییٖتِس آسہِ أہنٛز یہِ سلطنت پھٔہلِتھ۔ وأكرمهم على الله من، ساروی کھۄتہٕ باعزت آسہِ جنتیو منٛز سُہ، ساروی کھۄتہٕ، من ينظر إلى وجهه غدوة وعشية، یُس رب سٕنٛدِس ذاتس دیٖدار کرِ صُبحن تہٕ شامن۔ ییٚمِس زیارت کٔژِ لٹہِ گژھِ؟ دۄہس دۄیہِ لٹہِ۔ کمہِ ساتہٕ؟ یہِ آسہِ ساروی کھۄتہٕ باعزت جنتیو منٛز۔ اَسہِ چھُ باسان ہُہے زیادٕ آسہِ بوٚڑ۔ چھُنہ؟ کُس؟ ییٚمِس یِم خاندارنہِ واندارنہِ آسن، نعمتہٕ ویمتہٕ آسن، یہِ کیٛاہ دۄن ٹایمن زیارت؟ چونکہ ابھی اس کی لذت نہیں معلوم۔ چھُنہ؟ سب سے باعزت وہ ہوگا جو اللہ کی ذات کو دیکھے گا غدوة وعشية، صبح اور شام۔ اَوے ونیو مےٚ وُنۍ، وُنۍ آیو۔ یِمے زٕ ٹایم چھِ کَمِکۍ؟ زیارتٕکۍ۔ اَوَے کٔرِو یِمن دۄن نٮ۪مازن۔ اَمیُک معنی گوٚو، ییٚمِس ییٖژاہ زیارت نصیٖب گژھِ، سُہ آسہِ تیوٗتاہ زیادٕ معزز، تیوٗتاہ زیادٕ قابل فخر۔ ثم قرأ، پتہٕ پوٚر نبی علیہ الصلوۃ والسلام سۄے آیہ شریفہ یۄس مےٚ تۄہہِ وٕنۍ ووٚن، سورہ قیامٕچ، وجوہ یومئذ ناضرة الی ربہا ناظرة۔ بہت سے چہرے اس دن تر و تازہ ہوں گے اور اپنے رب کی طرف دیکھ رہے ہوں گے۔ نبی علیہ الصلوۃ والسلام تہِ پوٚر دیٖدارِ الٰہیَس پٮ۪ٹھ یہِ آیہ شریف۔ یہِ چھِ ترمذی شریفٕچ روایت، مسند احمد اور ترمذی شریفٕچ روایت۔ وعن أبي رزين العقيلي قال: قلت يا رسول الله، أكلنا يرى ربه مخليا به يوم القيامة؟ قال: بلى. قلت: وما آية ذلك؟ قال: يا أبا رزين، أليس كلكم يرى القمر ليلة البدر مخليا به؟ قال: بلى. قال: فإنما هو خلق من خلق الله، والله أجل وأعظم. رواه أبو داود. یتھ حدیث پاکس منٛز چھُنہٕ نوٚو مضموٗن کِہیٖنۍ، یِہوٚے مضموٗن یُس بار بار آو وننہٕ، سُے چھُ۔ ابو رزین العقیلی روایت کران، فرماوان، قلت یا رسول اللہ، مےٚ کوٚر عرض، یا رسول اللہ، اکلنا یری ربہ، کیٛاہ اسہِ منٛز وٕچھِ حظ پرٛٮ۪تھ کانٛہہ پننِس پروردگارس مخلیا بہ، اتھ حالس منٛز کہِ سُہ آسہِ زیارت کرنس منٛز کُنُے، زیارت کرنس منٛز آسہِ یوم القیامہ، قیامت کہِ، یعنی اکیلا وٕچھ یتھ منٛز نہٕ تٔمِس کیٛاہ گژھِ، دھکم دھکا گژھِ نہٕ کینٛہہ، یہِ ہیٚکیٛاہ بٔنِتھ؟ اسہِ منٛز وٕچھا کانٛہہ یِتھ کٔنۍ پروردگارس منٛز، پروردگارس وٕچھنا اسہِ منٛز ہر کانٛہہ یِتھے کٔنۍ کہِ سُہ آسہِ تنہا اور اصل پٲٹھۍ کرِ زیارت؟ قال بلى۔ فرمووُکھ، کیٛازِ نہٕ؟ سٲری کرن یِتھے کٔنۍ زیارت کہِ زیارتس منٛز آسن تِم کیٛاہ؟ تنہا، اکیلے ہوں گے زیارت۔ قلت وما آیة ذلك؟ مےٚ کوٚر عرض، یا رسول اللہ، اَمِچ نِشٲنی کیٛاہ چھِ؟ اَمِچ؟ یعنی کانٛہہ مِثالا ؤنۍ تو، ییٚمہِ سۭتۍ یہِ ترِ ہا۔ نبی علیہ الصلوۃ والسلام کٔر سۄے مِثال بیان یۄس بار بار آیہِ، کَمِچ؟ زوٗنہِ ہٕنٛز۔ قال یا ابا رزین، نبی علیہ السلام فرموو، ابو رزین، الیس کلکم یری القمر لیلۃ البدر مخلیا بہ؟ کیٛاہ تۄہہِ منٛز چھُنا پرٛٮ۪تھ کانٛہہ وٕچھان زوٗنہِ 14مہِ ہٕنٛدِس شبس منٛز اتھ حالس منٛز کہِ سُہ چھُ وٕچھنس منٛز آسان اکیلا؟ چھا وٕچھان کِنہٕ کِہیٖنۍ نہٕ؟ تنہا ییٚتٮ۪ن بِہِتھ چھُ تتٮ۪ن چھُ وٕچھان تنہٲیی منٛز ژٔنٛدرس۔ قال بلى، دپان مےٚ کوٚر حظ بے شک أسۍ حظ چھِ یِتھ کٔنۍ۔ نبی علیہ الصلوۃ والسلام، بلکہِ نبوتُک چھُ آسان خاصہ یہِ کہِ مِثال چھِ آسان زبردست۔ کَمِچ؟ نبی علیہ الصلوۃ والسلام یا پیغمبرن ہٕنٛز مِثال چھِ آسان بالکل یۄس مسلہٕ سمجھاونس منٛز کیٛاہ چھِ گژھان؟ خبر تۄہہِ چھا یاد، کتاب الوضوس منٛزٕے پَزیو اَسہِ أکِس جایہِ۔ اَکہِ دۄہ فرموو نبی علیہ الصلوۃ والسلامو، سوال آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کِتھ کٔنۍ پرٛزنٲوِو قیامت کہِ دۄہ سٲرٕے اُمت پنٕنۍ؟ پنٕنۍ؟ یِم کِتھ کٔنۍ پرٛزنٲوِو تُہۍ؟ تَتی آسن سٲری، مطلب، اُمت جمع، تۄہہِ ما گژھِ پانہٕ ؤنۍ یہِ اشتباہ، یہِ کُس چھُ تہٕ ہُہ کم چھُ؟ نبی علیہ الصلوۃ والسلامو مثال کیٛاہ فرموو عجیب؟ فرمووُکھ، ارأیت لو ان رجلا، تَلہٕ سا مےٚ وَن، اگر کانٛہہ نفر آسہِ، لہ خیل غر محجلۃ، أمِس چھِ کینٛہہ گُرۍ، یِمن ڈیکہٕ تہِ چھُ سفید اور زنٛگہٕ ژور تہِ کیٛاہ؟ باقٕے چھِ یِمن جسم کیٛاہ؟ کرٛہُن۔ بین خیل دہم بہم، یِم چھِ ترٛٲومٕتۍ تِمن گُرٮ۪ن منٛز مٲدانس منٛز یِم کرٛہِنۍ سیاہ چھِ۔ یِمنٕے گُرٮ۪ن منٛز چھِ أمۍ ترٛٲومٕتۍ نا پنٕنۍ۔ الا یعرف خیلہ؟ تَلہٕ سا مےٚ ؤنِو، سُہ پرٛزنایا پننٮ۪ن؟ پرٛزنایا؟ روزِ قیامت کیٛازِ پرٛزناوکھ نہٕ بہٕ پنٕنۍ اُمت؟ فانہم یاتون غرا محجلین من آثار الوضوء۔ میٲنۍ اُمت تہِ یی قیامت کہِ دۄہ وضوٗ کہِ برکت آسن تِہنٛدۍ بٕتھۍ اور تِہنٛدۍ نرِ، تِہنٛدۍ کھور چمکان یِتھَے کٔنۍ۔ مےٚ گژھِ سہل پرٛزناوُن، یہِ کیٛاہ گوٚو؟ انبیاء علیہم الصلوۃ والسلامن چھُ آسان خاص ملکہ دیُتمُت پروردگارن کتھ منٛز؟ مثال ذریعہ کانٛہہ مسلہٕ سمجھاونس منٛز۔ تو بظاہر پروردگار وٕچھنس منٛز گژھِ ہا مسلہٕ یِہوٚے، بھیٖڑ ما لگہِ، کانٛہہ ما یی، کٲنٛسہِ ما یی ہاونہٕ تہٕ کٲنٛسہِ یی نہٕ ہاونہٕ۔ کینٛہہ ظُلُم ما گژھِ، زیادتی ما گژھِ۔ زوٗنہِ ہٕنٛدِس مِثالہِ منٛز چھِ یِمن سارنٕے اِشکالن کیٛاہ گژھان؟ کانٛہہ پریشٲنی چھَنہٕ گژھان وٕچھنَس منٛز۔ آسانی سان چھُ اِنسان وٕچھان، کانٛہہ بھیٖڑ چھَنہٕ لگان۔ اَتھ خٲطرٕ چھُنہٕ کُنہِ جایہِ گژھنُک ضروٗرت۔ سمجھان چھِو حض کَتھ؟ سارے قٕسمٕچ مِثال یِن أتھۍ منٛزٕے۔ تو نبی علیہ الصلوۃ والسلام فرمو، کیٛاہ تۄہہِ منٛز چھُنا پرٛٮ۪تھ کانٛہہ ژٔنٛدرَس وٕچھان 14مِس ہٕنٛدِس شبس منٛز تنہٲیی ہٕنٛدِس حالتس منٛز؟ مےٚ کوٚر عرض، بے شک۔ قال فإنما هو خلق من خلق الله۔ نبی علیہ السلامو فرموو، زوٗن گٔے تُہنٛدیو مخلوٗقو منٛز اکھ مخلوٗقہ اکھ۔ والله أجل وأعظم۔ اللہ تعالیٰ تو اس سے زیادہ عالی شان اور اس سے زیادہ عظیم الشان ہے۔ لہذا ییٚلہِ تُہنٛدِس مخلوٗقس منٛز یِژھ مِثال، تٔمۍ سٕنٛدِس کیٛاہ چھُ پرٛژھُن کہِ تتھ منٛز گژھِ نہٕ دِقت وغیرہ کٕہٕنۍ اور کانٛہہ چیٖز گژھِ نہٕ دُشوٲری۔ بہرحال، زیارت گژھٕنۍ چھِ روزِ قیامت جنتس منٛز برحق اللہ تبارک و تعالیٰ سٕنٛز۔ یِم سٲری رٮ۪وایتہٕ آسہٕ أتھۍ مُتعلق۔ کتھ مُتعلق؟ روزِ قیامت زیارتس مُتعلق۔ ییٚتہِ پٮ۪ٹھ چھُ الفصل الثالث، پانٛژن حدیث پاکن منٛز، بلکہِ ٲخری حدیث پاک ترٛٲوِتھ ژورن حدیث پاکن منٛز چھُ بیٛاکھ مسلہٕ اکھ۔ سُہ چھُ نبی علیہ الصلوۃ والسلامو کوٚرا زیارت دیٖدار شبِ معراج؟ شبِ معراج۔ یہِ اوٚتانۍ اَسہِ پوٚر، تہِ چھُ عام اِنسانن مُتعلق۔ بیٚیہِ عالمِ آخرتس منٛز، یہِ چھُ مسلہٕ خاص طور سے۔ ہاں۔ نبی علیہ الصلوۃ والسلامو کوٚرا زیارت دیٖدار کتھ منٛز؟ معراجس منٛز۔ اللہ تبارک و تعالیٰ سُنٛد زیارت سپدیوا کِنہٕ کِہیٖنۍ؟ اتھ خٲطرٕ چھُ سورہ نجمٕکۍ کینٛہہ آیاتن ہُنٛد تفسیٖر پوٗرٕ بوزناوُن انشاءاللہ۔ رجبُک رٮ۪تھ چھُ آز چلان۔ معراجُک واقعہ تہِ کتھ منٛز گوٚو؟ چھُنہ مشہوٗر؟ سورہ نجمٕکۍ کینٛہہ آیات، تِمن ہٕنٛز پوٗرٕ وضاحت چھِ کرٕنۍ۔ پتہٕ اتھ منٛز یُس متعلق یہِ صحابہٕ صٲبن ہُنٛد اختلاف روٗدمُت پانہٕ ؤنۍ، سُہ چھُ سمجھاوُن۔ وٕنکٮ۪ن گژھِ امہِ سۭتۍ وقت طویل، انشاءاللہ یہِ مسلہٕ تھاوو آیندہ خٲطرٕ۔ بہرحال، اللہ تبارک و تعالیٰ کٔرِن اَسہِ پنٕنۍ زیارت نصیٖب۔ بوٚڑ بار چیٖز چھُ یِہوٚے ہمیشہِ ذہنس منٛز تھاوُن، اللہ تعالیٰ ہس منٛگُن تہِ، خدایا، چانہِ زیارتہٕ نِش یِم چیٖز بنن رُکاوٹ، تِم کر تہٕ اَسہِ نِش دوٗر۔ پروردگارا، تِمو ساروٕے گۄناہو نِش تھاو محفوٗظ، یِمو سۭتۍ اَسہِ پگاہ محروٗم ہٮ۪کو سپدِتھ کیٛاہ؟ چانہِ زیارتہٕ نِش۔ یہِ دُعا چھُ کرُن۔ بیٚیہِ یُس عمل آیہِ خاص طور سے وننہٕ، نمازن ہٕنٛز پابندی، یہِ چھِ دائمی تھاوٕنۍ۔ انشاءاللہ اُمید چھِ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ کہِ اَسہِ تہِ کیٛاہ کرِ؟ زیارت نصیٖب۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ سبحان اللہ۔